اسہِ کٲشرین ژلن نہٕ یِم مُصیٖبت وُمبرِ زانٛہہ، پَرُس اوس کرونا بیمارِ قسم کھیوٚمُت کہِ کٲشرین دِمہٕ نہٕ بہٕ ماسیامس منٛز ہمساین ہُنٛد بُتھ وٕچھنہٕ، یِہُس چھُ پی ڈی ڈی والیو کوٚرمُت قسمت، وۄنۍ زن کھٮ۪مہٕ ہا بَتہٕ، وۄنۍ زن کھٮ۪مہٕ ہا سَہر، کمہِ گاش کھٮ۪مو بہٕ؟ سُے گوٚو پاورٕ یتھ موجی، یہِ آیہِ میون چونٛٹھ، ژٕ ہاے مےٚ آبراوان، پانس کھیٚیہِ موج، ژےٚ وَنیو مےٚ گۄڈے اَتھ نَے کٔرۍ زِ کِہینۍ، بہٕ کٔرٕس پانے ترٛٹھ چھَتس ژھٕنمٕژ، نہ چھی توٚگمُت تہٕ نہ کینٛہہ. ہیپی مَدٲرٕز ڈے، تہٕ وٲے آز اوسمُت مَدٲرٕز ڈے، تہٕ ممی ممی سیلفی اکھ تُلان، مےٚ چھِ یَتھ ترٛاوان واٹس ایپس سٹیٹس، مطلب یِہوے گوٚو مَدٲرٕز ڈے نہ، اکھ موج ہٮ۪کان دہن شُرٮ۪ن پٲلِتھ، دہ شُرۍ نہ آز ہٮ۪کان أکِس ماجہِ پٲلِتھ، بیٚیہِ ییٚمۍ أسۍ فِش کرُن ہیٚچھنے تٔمِس ٲسۍ وَنان آز چھُ 5G زمان، ژےٚ کَتٮ۪کھ یہِ کَتھ کَرٕنۍ، بیٚہہ أنٛدرٕ کَنٮ۪تھ. شباش میرے شیرو، آز چھِ مےٚ میسیج یِوان وارِس بَے، کٔشیٖر منٛز چھِ 15-15, 16-16 تہٕ 17-17 وُہٕرۍ لٔڑکہٕ کیٛاہ تھانۍ پِلہٕ کھٮ۪وان اَتھ، بیٚیہِ کَران کیٛاہ تھانۍ ترُس پانَس قسمَس پَتہٕ، ییٚلہِ أسۍ ٲسۍ 15 وُہٕرۍ، اگر علیٖل بٮ۪مار تہِ آسان پَتہٕ وَنہِ ہا ڈاکٹر اِنجَکشَن چھُے کَرُن اَتھ، پوٗرٕ محل اوس پَتہٕ دوران، تیٚلہِ تہِ ٲسۍ نہٕ بوران وَللہ اِنجَکشَن کَرنَس کِہیٖنۍ اَتھ. بوزٕ بایا، ژےٚ چھی پانَس گٔدۍ تہٕ زٔدۍ کَرٕنۍ، ژٕ کَر، مگر تَمہِ برونٛٹھ وٕچھ مٲلِس کُن، مٲلِس کۭتیاہ وال چھی، مَس وال سفید گٔمٕتۍ، ییٚلہِ نہٕ تَمہِ سۭتۍ احساس گژھی پَتہٕ وٕچھ بیبَس ماجہِ کُنَتھ، 9 رٮ۪تَن چھُنَکھ یٔڑ منٛز تھوٚمُت، تٔمِس کٲنٛسہِ کھکٕر چھِ لٔجمٕژ، گۄڈٕ کَر تَمیُک. یِم آز روزدَر ٲسِتھ تہِ بیٚیہِ سٕنٛز غیبت کَران، یا مٲلِس ماجہِ آز تہِ واپَس وۄتھان، یا بیٚیہِ سٕنٛز ترقی نِش آز تہِ دَزان، تِمن خٲطرٕ چھُ مےٚ نِش اکھ مَشوَر، اکھ زَبردست مَشوَر، کہِ تُہۍ کٔرِو اکھ چیٖز، تُہۍ کھیٚیِو بَتہٕ، آ تُہۍ کھیٚیِو تاپہٕ سَر رازما دالہِ سۭتۍ، یَڈٕ کٔرِو ہیوٚر کُن، لیٚمپ ژھٕنِو پٮ۪ٹھ تہٕ شۄنٛگِو، اللہ تعالیٰ چھَنہٕ تُہٕنٛز روزان یِژھ کٕہٕنۍ تہِ ضوٚرَتھ، تُہۍ شۄنٛگِو لیٚمپ 2-3 رۄپیہِ پٮ۪ٹھٕ، بیٚیہِ کھیٚزیو تاپہٕ سَر ضروٗر. اگر سانہِ وقتہٕ اُستادَن پٮ۪ٹھ یِژھ کاروٲیی آسہِ ہا کَرنہٕ یِوان اَتھ، وٕنکٮ۪س آسن سٲری اُستاد تِہاڑ جیلَس منٛز، تہٕ أسۍ آسہٕ ہاو بِہارَس منٛز مٔزوٗرۍ کَران اَتھ. اَکہِ دۄہ چھُ ووٚنمُت سَر ٹایلیٹ کُرسی وژھ کَلَس، وٕنہِ تہِ چھُم لَگان اَتھ. پَتہٕ اگر مٕسلٕچ کَتھ کَرو، سُہ چھُ اَسہِ سارنٕے ژوٗرِم مٕسلہٕ وۄنۍ پَکان اَتھ. تیٚلہِ تہِ اگر وَنو 80s تہٕ 90s بارن والٮ۪ن شُرٮ۪ن ٹوٹھ کُس چھُ مٲلِس ماجہِ ہِنٛدۍ برونٛٹھ، وَنو گۄڈٕ اُستاد سُنٛدُے ناو، پَتہٕ گٔے أزِکۍ یَتھ. اگر زورٕ کَرِ ٹیٖچَر کَتھ، وَتھ راوراینَس، بیٚیہِ چھِ کَران ترقی ہِنٛز کَتھ. سانٮ۪ن بیٚنٮ۪ن چھِ یِوان بَچپَن پٮ۪ٹھَے وَننہٕ، گوٚبُر یہِ کَتہِ چھُے ژےٚ پَنُن گَرٕ، ژےٚ چھُے بیٚیِس گَرَس گژھُن. پَتہٕ ییٚلہِ بیٚیِس گَرَس گژھان، تَتہِ چھِس وُمبرِ وَنان یہِ چھِ آمٕژ وۄپَر گَرٕ پٮ۪ٹھ. ییٚمہِ ساتہٕ کامہِ ہُنٛد موقعہٕ یہِ، تُہۍ تہِ ٲسۍزیو أتھۍ مِزازَس منٛز وَنان خۄدایَس حوالہٕ کَرو أسۍ کٲم تہِ تَمے دۄہ ییٚمہِ دۄہ اَسہِ پَنُن گَرٕ آسہِ، توٚتَن تام رٔنِو بَتہٕ پانَے، چھٔلِو بانہٕ پانَے. اَسہِ کٲشرٮ۪ن اوس ظُلمَس خِلاف ہمیشہٕ اَکوے جواب، خۄدایا رحم. وٕنکٮ۪س ظٲلمَس پٮ۪ٹھ ظُلم چھا یا بے گۄناہَس پٮ۪ٹھ، وٕنکٮ۪س تہِ چھُ سانہِ زبٲنۍ پٮ۪ٹھ اَکوے جواب، خۄدایا رحم. کیٛاہ ہمسایَن سانٮ۪ن 800 بہٕ کَتہِ سا یہِ چَلاوان، مےٚ ٲسٕے گۄڈٕ کھرٛیٹ آسان کٕنۍ، مےٚ وَنے مےٚ فارچوٗنَر، بہٕ کَڑٕ ساری سڑکہٕ خٲلی، کُنہِ ٹریفِک جیمٕے، پَکڑ، ہٮ۪متٕے چھے، بیٚیہِ مہ چھُکھ ژٕ کُنے عیٖز کران شاپِنٛگ کیش دِتھ، ژےٚ چھی کرٛیڈِٹ کارڈ ڈیٚبِٹ کارڈ، ژٕکھ سویپٕے یوت کران 30-30 ساسَن، 50-50 ساسَن، پَکڑٕ، آفرَے چھِ 30% آف پرٛٮ۪تھ کُنہِ برٛینٛڈَس پٮ۪ٹھ، پَکہٕ. سٲنۍ بٔکیٖل آسنَن بَنٲے أسۍ تِم موزوٗر یِمن صحت و سلامت زنٛگہٕ تہِ چھِ، پَکہٕ، کھیٚو عیٖذ دۄہ 50 سِنٮ۪ن سۭتۍ بَتہٕ، پَکہٕ. بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ ہیپی مَدٲرٕز ڈے تہٕ فادٲرٕز ڈے وَنو أسۍ دۄہَے صُبحن مٲلِس ماجہِ آف لاین، آن لاین نہٕ کیٚنٛہہ، کیازِ کہِ یِمو چھِ أسۍ آف لاین پٲدٕ کٔرمٕتۍ، آن لاین ڈاوُن لوڈ نہٕ کیٚنٛہہ. بَچپَنٕکۍ دۄہ تہِ ٲسۍ کَمالٕکۍ آسان، ییٚتی کانٛہہ خوشی میلہِ ہا تٔتی ٲسۍ بیٚہوان اَسنہِ، تہٕ ییٚتی کیٚنٛہہ بُرٕ لَگہِ ہا تہٕ تٔتی ٲسۍ وَدَن کرٛٮ۪کہٕ دِوان. مگر جوٲنی منٛز یِتھ باسیٚو وۄنۍ چھِ اَسنہٕ خٲطرٕ تمیٖز آسان ضوٚرَتھ، تہٕ وَدنہٕ خٲطرٕ تنہٲیی. آز مہٕ ماسیامَس خاص نِندرٕ یِوان، کالہٕ گوٚو مےٚ تہِ یِتھٕے پٲٹھۍ خبر کیٛاہ، نہ نِندٕر تہٕ نہ کیٚنٛہہ، مےٚ دوٚپ اَدٕ وَلہٕ وۄنۍ پَرو تہجُد بۄن وَسو، پَتہٕ شۄنٛگو آرام سان. مول سَمکھیو لابی منٛز، دوٚپُن ژٕ کیٛازِ وٕنہِ ہُشارَے؟ مےٚ دوٚپ وَلہٕ اِمپرٛٮ۪س کَرُن، مےٚ دوٚپُس بہٕ ہا پَرٕ تہجُد. تٔمۍ بوٗزٕے نہٕ تہجُد، تَمہِ برونٛٹھٕے فیس بُکَس لیٚکھٕ، ٹُویٖٹرَس لیٚکھٕ، اِنَسٹاگرٛامَس لیٚکھٕ، مارک زُکَربَرگَس لیٚکھٕ، ایڈسَنَس لیٚکھٕ، وَٹسَپَس لیٚکھٕ، سارے سوشَل میٖڈیا سایٹہٕ کَرٮ۪کھ مےٚ بنٛد، وۄنۍ سوزو بہٕ کوترَن اَتھِ ریٖلہٕ بَنٲیِتھ یا سوزو بہٕ چِٹھٮ۪ن منٛز لیٚکھِتھ. دوٚپ مولوی صٲبَن، اِنسانَس چھِ اِفتِیار وِزِ آسان کٲفی بۄچھِ، تہٕ سۄ بۄچھِ چھِ اللہ تعالیٰ ہَس آسان واریاہ پَسنٛد، اللہ تعالیٰ چھُس وعدٕ کَران یہِ تَمہِ ساتہٕ منٛگٮ۪کھ تہِ کَرَے عطا.
پتہٕ گٔے أسۍ أسۍ چھِ آسان پھیٖرِم پَلیٹَس وٕچھان پھیٖرِم پَلیٹَس چھِ أسۍ تَمہِ طٔریٖقہٕ آسان وٕچھان زَن کھیٚیہِ پھیٖرِم پَلیٹٕے آسہِ پَتہٕ گٔے بَبری ترٛیش بَبری ترٛیش چھِ أسۍ یَتھ مٮ۪قدارَس منٛز چٮ۪وان زَن چھِ آسان راجِستھان پٮ۪ٹھ پایدٔلۍ أسۍ ٲمٕتۍ اگر أتھۍ مٮ۪قدارَس منٛز 2050 تانۍ أسۍ بَبری ترٛیش چھِ بَبری ترٛیش دِنۍ نیشنَل ترٛیش آف کَشمیٖر تیٚلہِ 2010 تانۍ کوٗتاہ خوٗبصوٗرت وٲڈ اوس یہِ پازِٹِو مگر اَسہِ بد کِردار تہٕ بد بخت اِنسانو بدلٲو اَتھ ہِسٹری وۄنۍ چھُ خۄدا صٲبَس منٛگان خۄدا صٲبَن مَلکُلہِ موت دِزِ پازِٹِو دِزِ کِہیٖنۍ مطلب غلطی کَرِ سارے اَسہِ گۄناہ کَرِ سٲری اَسہِ مگر خطا کھۄتہٕ صرف أتھۍ ہوٚت وٲڈَس سُہ گوٚو پازِٹِو اوس دۄن ؤرۍیَن منٛز أنۍ اَسہِ سگاند اَتھ یۄس نہٕ پوٗرٕ دُنیاہَس منٛز کُنہِ چھِ آمٕژ برونٛٹھ اگر کانٛہہ گَریُک بٲژ رٲتھ کیُتھ دۄیہِ ترٛیٚیہِ لَٹہِ وۄتھِ ہا نہٕ تھوٚد اَدٕ بیٛاکھ بٲژ اوس وۄتھان خبر بہٕ وٕچھ خٲرٕے چھا بٮ۪مار ما پیوٚو کانٛہہ أسۍ تہِ زَن وۄتھاو اَدٕ یِم تھاینے سٲری بٲژ ہُہ دۄد یِتھَے پٲٹھۍ یَتھ گۄڈٕ رٔٹنَے ژےٚ وَن زہر بَدلہٕ ژٕ کیٛازِ ووٚتھُکھ تھوٚد یہِ اوس کانٛہہ فون وٕنیُک تانۍ چَلاوان اَدٕ بہٕ تہِ وَژھوس آزٕ ساروی بٲژو کٔڑٕم چَپاتا چَپاتا بُنیُل اوٚنومُت تَوَے چھُ کٔنۍ تام عقل منٛد اِنسانَن ووٚنمُت سِٹے اِنڈور سِٹے سیف بھایی کَشمیٖرُک بُرا سَمجنے والو کے لیے کُچھ ویٖرے دُنیا مےٚ اگر سخاوت کے پیسے ملتے نا تو ماں قسم ہر ایک کشمیری آج بل گیٹس ہوتا دل بڑھا گئی اسے ہم سا کشیر من چھ کے انسان یم بس شکلے ہوت انسان چھ باقی من چھن تمن سۭتۍ کھر تہِ پکنس تہنز گئی اکے کٲم یُتھے شام بانگ پڑن نہِ دستار خانک فوٹو اپلوڈ کرتھ سوشل میڈیاس پیٹھ ڈوئنگ افطار پارٹی وتھ 16 ادرس بوز بایا ژٕ چتہٕ سۄنہٕ سٕنٛز بَبرِ ترٛیشہِ ترٛامبِس گِلاسَس منٛز اَسہِ کیٛاہ کَرُن تَتھ ژٕ کیٛازِ اَسہِ ہاوان اَتھ نہ بَبرِ ترٛیشہِ ہِنٛز ضوٚرَتھ چھے ژےٚ ژٕ چھےٚ آرام سان گَرِ پنٛنہِ سوشَل میٖڈیاہَس کَتھ چھی کھالُن باورٕ گوکھا حقیٖقی محبتٕچ مِثال تہِ چھِ الگٕے آسان ساس نعمتہٕ ٲسۍ تَن برونٛہہ کَنۍ تیٚلہِ تہِ أکِس آوازِ پیٛارَن شاید أتھۍ وَنان محبت ترٛیشہِ سۭتۍ اِنسان فیٛاں فیٛاں کَران پانٛژِ لَٹہِ ترٛیش ٲسٕس بَران تہِ مگر ہَٹہِ بۄن نہٕ والان شاید أتھۍ وَنان محبت سٲنۍ ژھٔڑی پھاکہٕ قبوٗلیت تھایہِ یِہے اُمید کَران شاید أتھۍ وَنان مُبارکُک رٮ۪تھ چھُ سٹاٹ گژھن وول اگر کانٛہہ سٲنۍ بیٚنہِ نعت ہیلو ٹیوٗن تھایہِ نہ وللہ چھِ اَسہِ بایَن دِل خۄش گژھان مگر اگر عیٖد وٲتھی ڈُپٹہٕ نیوٗمَے آبَس دٔریاوَس تَرَن تَرَن ہیلو ٹیوٗن آو تھاونہٕ ییٚمہِ وِزِ گژھِ نہٕ ڈُپٹَے یوت کینٛہہ لَتھ وَسوٕ تُہۍ تہِ گٔژھِو تیوٗتاہ چھُنہٕ گِرگِٹ رنٛگ بَدلان یوٗتاہ تُہۍ بَدلٲو احساس تہِ چھُ اَکھ الگ چیٖز آسان اَتھ ییٚمہِ ساتہٕ گرمی منٛز تہِ سردی ہُنٛد احساس باسہِ یا بیٖڈِ منٛز تہِ پَنُن پان تَنہا باسہِ یا پرٛٮ۪تھ کُنہِ مَزٕدار چیٖزَس تہِ مَزٕ باسہِ نہٕ کینٛہہ اَتھ احساسَس چھِ وَنان کَرونا اَتھ چھِ کَرونا وَنان قسمَس پَتہٕ اگر اَتھ پیار چھِ وَنان ٹوٹَل کِہیٖنۍ مہربٲنی کٔرِتھ کَرنٲیِو ٹٮ۪سٹ پَنُن پان تہِ بَچٲیِو گَرِکۍ تہِ بَچٲیِو یِم بٮ۪مار عاشق نسٕل یِم دَپان اَسہِ چھُ پیار گوٚمُت